اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ڈیٹ چھُ آز 17/6/2021۔ کلاس چھُ 8تھ۔ ٹاپک چھُ کشمیری، سبجیکٹ چھُ کشمیری، ٹاپک چھُ نستہِ پۄپٕج۔ نستہِ پۄپٕج سبق پرنہٕ برٛونٛہہ وٕچھو أسۍ کینٛہہ مُشکِل لفظن ہُنٛد معنی۔ گۄڈٕنیُکُے لفظ چھُ قٲفل، یعنی کہِ چال ہاوَن وول، یعنی کہِ چالٲکی ہاوَن وول، سُے گوٚو قٲفل۔ بیٛاکھ لفظ چھُ حٲل۔ حٲل مطلب گوٚو عادت۔ کانٛہہ عادت اِنسانَس آسُن، سُلہِ وۄتھنُک عادت، ژیٖرۍ شۄنٛگنُک عادت، تٔتھۍ چھِ وَنان عادت۔ بہوال، کٲم کار نہٕ کرن وول، یعنی کہِ کایُل، یُس نہٕ کٲم کرن وول آسہِ کینٛہہ۔ بیٛاکھ لفظ چھُ ژکھ۔ ژکھ مطلب گوٚو شرارت۔ تھپہِ تھارِ، یعنی کہِ بامبرٕ ہوٚت۔ کانٛہہ کٲم کرٕنۍ بامبرِ منٛز۔ یِم ٲسۍ بارٕنۍ جورا۔ دپان، یِم ٲسۍ بٲے بارٕنۍ زٕ۔ أکِس اوس ناو حبہٕ تہٕ بیٚیِس نبہٕ۔ دپان، أکِس اوس ناو نبہٕ تہٕ بیٚکِس اوس ناو حبہٕ۔ نبہٕ اوس سیٚدٕ ہوٚل تہٕ قٲفل۔ دپان، یُس یہِ نبہٕ اوس، یہِ اوس سیٚدٕ ہوٚل تہٕ بیٚیہِ اوس قٲفل، یعنی کہِ یہِ اوس چالٲکی ہاوَن وول، عجب مینٛگ ٹٲپۍ تھاوَن وول۔ یہِ اوس ہُمِس بٲیِس ہاوان چالٲکی۔ کٔمِس اوس چالٲکی ہاوان؟ حبس۔ سُہ اوس عجب مینٛگ ٹٲپۍ تھاوان، یعنی کہِ کلس اوس تھاوان ٹوپۍ أکِس سایڈٕ۔ حبہٕ اوس زیریٖک تہٕ جکھن وول۔ دپان، یُس أمۍ سُنٛد بیٛاکھ بوے حبہٕ اوس، دپان، یہِ اوس محنت کش، یہِ اوس محنت کرن وول۔ بیٛاکھ یُس بوے أمۍ سُنٛد نبہٕ اوس، سُہ اوس بہوال، یعنی کہِ کایُل۔ سُہ اوس أمِس بٲیِس تھاوان مِنت۔ گرس منٛز اوسُکھ دۄہے دند وزن آسان۔ دپان، یِمن اوس بٲے بارنٮ۪ن گرس منٛز دۄہے نیاے آسان۔ کیازِ اوسُکھ نیاے آسان؟ کیازِ اوسُکھ نیاے آسان؟ نبہٕ اوس بہوال تہٕ حبہٕ اوس کٲم کرن وول۔ أتھۍ پٮ۪ٹھ اوس یِمن دۄہے نیاے آسان۔ نبہٕ اوس نہٕ حبٕنۍ کانٛہہ کتھ مانان۔ دپان، نبہٕ اوس نہٕ حبس کانٛہہ کتھے مانان۔ دپان، یہِ اوس أمۍ سُنٛد ونُن تراوان سورُے أتھۍ جایہِ۔ ٲخٕر پیوکھ بیوٚن بیوٚن نیرُن۔ دپان، اتھ پٮ۪ٹھ ووت نویت، یِم درٛاے دۄنوَے بٲے بارٕنۍ الگ الگ۔ حبہٕ لوٚگ رٕتۍ پٲٹھۍ گرٕ کرنہِ۔ دپان، یُس أمۍ سُنٛد بوے اوس، کُس؟ حبہٕ۔ دپان، یہِ لوٚگ رٕتۍ پٲٹھۍ گرٕ کرنہِ۔ یہِ لوٚگ آرام سان، بنوو أمۍ پنُن گرٕ۔ کیازِ؟ یہِ اوس محنت کرن وول، یہِ اوس محنت کش نفر۔ پتہٕ ونان، اما پوٚز، نبس وول شِکسہِ نال۔ یُس أمۍ سُنٛد بیٛاکھ بوے اوس، نبہٕ، سُہ اوس نا بہوال تہٕ کایُل، عجب مینٛگ ٹوپۍ تھاوَن وول۔ أمِس آو پننہِ کایلگی سۭتۍ، پننہِ قٲفہٕ سۭتۍ شِکس۔ أمِس وول شِکسہِ ژۄپٲرۍ نال۔ ییٚلہِ وۄٹھن مۄتھن سۄمبہٕ انہِ مےٚ تہٕ بیوٗٹھس نہٕ تہٕ گوٚو أکِس خۄجَس نِش۔ دَپان، ییٚلہِ أمِس پوٗرٕ پٲٹھۍ شِکسہِ نال وول، دَپان، وۄنۍ روٗد نہٕ أمِس کانٛہہ سہارٕے۔ دَپان، ییٚلہِ أمِس ٲخرَس پٮ۪ٹھ چارٕے آو، ووٚتھ تہٕ گوٚو أکِس خۄجَس نِش۔ خۄجہِ مطلب گوٚو، گامَن منٛز چھُ آسان کانٛہہ نفر رۄپیو کِنۍ یا دولتہٕ کِنۍ آسان چھُ أمیٖر، تٔمِس چھِ وَنان گامَن منٛز خۄجہِ۔ دوٚپنَس، خۄجہِ صٲب، شوٹھ تھاتن تہٕ تلوس۔ کُس چھُ وَنان؟ کُس چھُ وَنان؟ نَبہٕ چھُ وَنان۔ کٔمِس چھُ وَنان؟ خۄجَس۔ خۄجہِ صٲب، اگر حظ تُہۍ مٲنِو، مےٚ تھٲیہِو تُہۍ گرِ موہنی کٔنۍ۔ خدمت ہا کرہے، بہٕ کرہے ژےٚ خدمت۔ خۄجن دوٚپُس، "مےٚ چھُ مۄہنیو ضروٗرت، مگر مےٚ گژھِ سُہ مۄہنیو آسُن، ییٚمِس نہٕ زانٛہہ ژکھ کھسہِ۔" خۄجن ووٚننس واپس، "مےٚ چھُ نفر ضروٗرت، مےٚ چھُ مۄہنیو ضروٗرت، مگر مےٚ چھُ سُہ مۄہنیو ضروٗرت، ییٚمِس نہٕ زٕہٕنۍ تہِ آسہِ نہٕ ژکھ کھسان، یعنی کہِ تٔمِس گژھِ نہٕ میٲنِس وننس پٮ۪ٹھ شرارت کھسُن کینٛہہ۔" یہِ کُس چھُ ونان؟ خۄجہِ۔ کٔمِس چھُ ونان؟ نبس۔ ییٚمہِ ساتہٕ ژکھ کھسٮ۪س۔ خۄجہِ چھُ ونان نبس، ییٚمہِ ساتہٕ ژکھ کھسٮ۪س، ییٚمہِ ساتہٕ میٲنِس وننس پٮ۪ٹھ شرارت کھسٮ۪س، تمہِ ساتہٕ ژٹس بہٕ نس۔ تمہِ ساتہٕ ژٹس بہٕ نس۔ کٔمِس؟ مۄہنِوِس۔ کٔمِس مۄہنِوِس؟ ییٚمِس میٲنِس وننس پٮ۪ٹھ شرارت کھسہِ۔ نبن دوٚپُس، نبن ووٚننس واپس، "مےٚ حض چھُ یہِ شرط منظوٗر۔ یُس حض تُہۍ شرط ونان چھِو، یہِ حض کوٚر مےٚ تالہِ پٮ۪ٹھ منظوٗر۔ مےٚ حض چھُ سورُے منظوٗر یہِ تُہۍ ؤنِو۔" خۄجن کوٚرُس طلب مُقرر۔ دپان خۄجن کوٚر أمِس، یعنی کہِ طلب کوٚرنس مُقرر، أمۍ کٔر أمِس مٔزوٗرِ، کٔر أمِس مُقرر، ژےٚ کوتاہ دِمے بہٕ رٮ۪تہٕ حساب، یعنی کہِ تنخواہ کوٚرنس مُقرر۔ تہٕ بیوٗٹھ نبہٕ مۄہنی گرِ کرنہِ۔ دپان بیوٗٹھ یِتھ کٔنۍ نبہٕ خۄجہِ سٕنٛدِ مۄہنی کِنہِ گرٕ کرنہِ۔ اوٚتام آسہِ تۄہہِ سمجھ آمُت میانیو گوٚبریو۔ سوال نمبر 1، نبہٕ تہٕ حبہٕ کیازِ بیٖٹھۍ بیوٚن بیوٚن؟ سوال نمبر 1، نبہٕ تہٕ حبہٕ کیازِ بیوٗٹھ